رحیم یہ تاریخی موقع ونکس ہندس مائی ناز اکس تمس وستادس یم پور زندگی یت فنس یت لولس یت کشمیریتس یت ثقافتس اعتقادس قشر زبان تو لٹریچرس پن لول بور تو نچھاور کر اللہ تعالیٰ کرن یہ آش پوشن زور یہ آش پوشن یمن دین زیٹ عمر یون کھین تو یہن سائے روزن اس پوشون تو اس کرو دستار بندی جامع رحمان کمیٹی ہند طرف استاد غلام احمد صوب صبس بسم اللہ الرحمن الرحیم ظہور صبس کر بہ گزارش یہ ترائی یمن شال یہ ژادر امس کیازِ وۄنۍ چھُ وندُک موقعہٕ تہٕ وۄنۍ کرِ یہِ وٕشنیرٕچ کٲم کرِ یِہے بسم اللہ اتھ پرنس بتس تو پرون چک دار شال یتھ گئی الگ صورت انشاءاللہ اے زوردار تالیاں کرو یار ماشاء اللہ کرو گزارش محمد صدیق پرزائی یتنس تو یمن تہ تراو ژادر پٹ کرو ظہور صبس گزارش یم تراون یمن تہ ژادر پٹ تو کیازِ یم چھ جانشین جامع رحمان صبس بلال صاحب ول سا بلال صاحب یکنی تو تراوس تیل پنہ اچھا کمس مون بلال صاحبس ماشاء اللہ ماشاء اللہ زوردار تالیاں ونکس 2 نومبر احد صٲبس زرگر سندس روزس نکھٕ